which is Block Forester Wildlife Protection, Block Shikargah. مےٚ اوس پَنُن سِٹاپ یہِ ہسا یہِ پَنُن سِٹاپ اوس مےٚ پَنٕنِس ہیڈ کواٹرس پٮ۪ٹھ. آز صُبحن سُلے وٲژ مےٚ اِنفارمیشن یِتھ پٲٹھۍ ہسا چھُ نامی محمد خلیل وانی سٕنٛدِس باغس منٛز یِتھ پٲٹھۍ یہِ ہسا یہِ ہانگُل سہن کوٚرمُت آز شِکار. بہٕ ووتُس پَنٕنۍ ٹیٖم ہٮ۪تھ موقعس پٮ۪ٹھ تہٕ مےٚ وٕچھ یہِ ہانگُل یہِ ہسا یہِ یُس یہِ مادٕ چھِ یہِ چھِ سہن کٔرمٕژ کٲم اکھ چیٖز. یہِ چھِ آز سُلے یہِ ہسا یہِ شِکار کٔرمٕژ. یہِ اَسہِ وٕچھ موقعس پٮ۪ٹھ ڈٮ۪ڈ باڈی ییٚتٮ۪تھ. أتھۍ سۭتۍ سۭتۍ کٔر مےٚ کٲم, مےٚ کوٚر پَنُن رینٛج آفِسَر وایلڈ لایف رینٛج ترٛال باخبر اَتھ منٛز, تہٕ بیٚیہِ کوٚر مےٚ پَنُن وایلڈ لایف وارڈَن شُپیَن جِناب لیپر صٲب کوٚر مےٚ اَتھ منٛز اِنفارم. تہٕ أتھۍ سۭتۍ سۭتۍ اَتھ کٔر اَسہِ فوٹو تہِ سٮ۪نٛڈ اَتھ منٛز, تہٕ بیٚیہِ کٔر اَسہِ کٲم اَکھ چیٖز یہِ ہسا یہِ مےٚ کوٚر یہِ پوسٹ مارٹم ووسٹ مارٹم اَتھ منٛز, تہٕ اَسہِ کٔر بَر وقت کاروٲیی اَتھ بارَس منٛز. یہِ چھُ سُہ حظ پَنُن شِکار اَتھ منٛز, تہٕ اَتھ منٛز چھُنہٕ اَسہِ کانٛہہ حِسابَس سُہ ییٚمہِ سۭتۍ أسۍ مِثال وَنو یہِ ہانٛگُل ہٮ۪کہون بَچٲیِتھ, کیٛازِ یہِ چھُ سُہ تہِ أتھۍ جنٛگلَس منٛز تہٕ ہانٛگُل تہِ أتھۍ جنٛگلَس منٛز. یُس یہِ ہانٛگَل بریٖڈِنٛگ سٮ۪نٹَر چھُ اَتھ چھِ وٕنۍکٮ۪نَس بَڑٕ شَدو مَت کٲم چَلان, تہٕ کینٛہہ ٹایمَس تامٕے گژھِ یہِ چالوٗ. اَتھ ٲس کینٛہہ مطلب اِنکَمپٕلیٖٹ اوس یہِ چھُ تیار گژھن وول وٕنۍکٮ۪نَس, تہٕ کَم ٹایم لَگہِ ییٚمہِ ساتہٕ اَتھ منٛز یہِ ہسا یہِ ہانٛگُل یی ترٛاونہٕ تہٕ بریٖڈِنٛگ سٮ۪نٹَر گژھِ.